ییٚمہِ دۄہ نبی علیہ السلام ییٚمہِ دُنیا درٛاے، اَنہِ گوٚٹ گوٚو سٲرسٕے مدیٖنَس۔ ابو بکر صدیق آیہِ، صحابہ چھِ سٲری، صحابہ چھِ سٲری چشمو اوٚش ترٛاوان، دِل چھُکھ مغموم۔ فاروق اعظمن چھِ تلوار کٔڑمٕژ نٮ۪بر، یُس وَنہِ نبی علیہ السلام درٛاو دُنیا منٛز، نرِ تہِ ژٹس، زنٛگہٕ تہِ ژٹس۔ ابو بکر صدیق ژاو اندر، یہِ ژادرِ مبارک تُجن روٚے مبارک پٮ۪ٹھ تھوٚد، جبیٖنِ مبارکس پٮ۪ٹھ دیُتُن بوسہٕ، بأبی أنت وأمي، تۄہہِ لوٚگوٕ میون مول موج قربان یا رسول اللہ صلی اللہ علیہ وسلم۔ والله لا يجمع الله عليك موتتين۔ اللہ تعالیٰ کرِ نہٕ تۄہہِ پٮ۪ٹھ دۄن موتن جمع کینٛہہ۔ معنہ گوٚو، تۄہہِ آوٕ موت، امہِ پتہٕ یی نہٕ بیٚیہِ وۄنۍ موت۔ اللہ تعالیٰ کرِ نہٕ دۄن موتن تۄہہِ پٮ۪ٹھ جمع۔ تۄہہِ آو موت، تُہۍ درٛایوٕ ییٚمہِ دُنیا منٛز، تۄہہِ کوٚروٕ رۄب سٕنٛدِس آلوس پٮ۪ٹھ لبیک۔ امہِ پتہٕ درٛاے ابو بکر صدیق رضی اللہ عنہ یہِ ونان ونان، میون مول موج اوس نا، تُہۍ ٲسِن تۄہہِ پٮ۪ٹھ قربان۔ زندگی منٛز تہِ ٲسوٕ پاک، دُنیا منٛز نیرنہٕ پتہٕ تہِ چھُو، دُنیا منٛز نیرنہٕ پتہٕ تہِ چھُو پاک۔ امہِ پتہٕ فرمووُکھ فاروق اعظمس، بیٚہہ پتھر، تہٕ پتہٕ پوٚرُکھ ہۄہے آیت، وما محمد إلا رسول قد خلت من قبله الرسل أفإن مات أو قتل انقلبتم على أعقابكم۔ دپان سارنٕے ہٕنٛدٮ۪ن زٮ۪ون پٮ۪ٹھ چھُ ورد یِہوٚے آیت۔ فاروق اعظم دپان، مےٚ آسہٕ نہٕ زٔمیٖنس پٮ۪ٹھ پننہِ یِم زنٛگہٕ ٹھہران، تلوار پیٚیہِ اتھٕ منٛز پتھر تہٕ زٔمیٖنس پٮ۪ٹھ آسہٕ نہٕ زنٛگہٕ ٹھہران کینٛہہ۔ امہِ پتہٕ درٛاے ییٚمہِ دُنیا رسول کریم علیہ السلام، تِم آیہِ قبرِ مبارکس منٛز دفن کرنہٕ۔ إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: إنك ميت وإنهم ميتون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. پزِ اُمتُک غمخوار محمد، مرسلینن ہُنٛد سردار محمد۔ پزِ اُمتُک غمخوار محمد۔ شِکم سیری کران یتیٖمن، شِکم سیری کران یتیٖمن، پانہٕ روزان روزدار محمد۔ مُرسلیٖنن ہُنٛد سردار محمد۔ اُمتُک مغفرت منگان ذاتس، اُمتُک مغفرت منگان ذاتس، اوٚش ہٲرِتھ کران زارٕ پار محمد۔ مُرسلیٖنن ہُنٛد سردار محمد۔ ووٚن کٲفرو معجزہ ہٲیِو، ووٚن کٲفرو معجزہ ہٲیِو، زوٗنہِ گوٚو کران پارٕ پار محمد۔ مُرسلیٖنن ہُنٛد سردار محمد۔ پزِ اُمتُک غمخوار محمد۔ حمد و ثنا، بزرگی و برتری رب العالمینس حق تہٕ سزاوار۔ درود تہٕ سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا. حمد و ثنا تہٕ درود و سلام بعد، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ زاہ دۄہ حوالہٕ چھُ مورخینن درمیان اختلاف نظرِ یِوان۔ اکھ تاریخ لیکھن وول چھُ 9 ربیع الاول نبی علیہ الصلوۃ والسلام سُنٛد زاہ دۄہ کران بیان۔ اکھ چھُ رمضانُک تاریخ اتھ اندر بیان کران اور کانٛہہ مورخ چھُ بدل کانٛہہ تاریخ کران امہِ حوالہٕ بیان۔ البتہ اکثر مورخین چھِ نبی کریم صلی اللہ علیہ وسلم سُنٛد وفات 12 ربیع الاول ذکر کران۔ زاہ دۄہ حوالہٕ چھُ مورخینن درمیان اختلاف۔ یوٚتام زن وفاتُک تعلق چھُ، اکثر مورخین چھِ 12 ربیع الاول نبی علیہ الصلوۃ والسلام سُنٛد وفات ذکر کران۔ چونکہ ربیع الاولُک رٮ۪تھ چھُ، أسۍ کرو محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ وفاتُک تذکر۔ اتھ سلسلس اندر چھُ مسلمانن درمیان زٕ نظریہ لبنہٕ یِوان۔ نبی علیہ الصلوۃ والسلام سٕنٛدِ وفات حوالہٕ چھُ مسلمانن درمیان زٕ بٔڑۍ نظریہ لبنہٕ یِوان۔ گۄڈٕنیُک نظریہ، رسول اللہ صلی اللہ علیہ وسلم ہو گُزٲر دُنیٲوی زندگی۔ وٕنکیٚس چھِ تِم پنٕنۍ برزخی زندگی گُزاران۔ نبی علیہ الصلوۃ والسلام یۄس وٕنکیٚس برزخی زندگی گُزاران چھِ، تمہِ زندگی ہُنٛد ادراک چھُنہٕ اَسہِ کینٛہہ، تمہِ کہِ کیفیتُک ادراک چھُنہٕ اَسہِ کینٛہہ۔ یہِ چھُ اکھ نظریہ۔ دوٚیِم نظریہ یُس مُسلمانن اندر چھُ لبنہٕ یِوان، نبی کریم صلی اللہ علیہ وسلمو گُزٲر دُنیٲوی زندگی، وٕنکیٚس چھِ تِم برزخی زندگی گُزاران اور تِہنٛز برزخی زندگی چھِ بالکل دُنیٲوی زندگی ہٕنٛدۍ پٲٹھۍ۔ تِہنٛدِ دُنیٲوی تہٕ برزخی زندگی درمیان چھنہٕ کٕہٕنۍ تہِ فرق۔ حتیٰ کہ کینٛہہ لیکھن وٲلۍ گٔے یتھ حدس تام لیکھان، رسول اللہ صلی اللہ علیہ وسلم چھِ پننہِ برزخی زندگی منٛز تِتھے پٲٹھۍ حیات، یِتھ پٲٹھۍ تِم پننہِ دُنیٲوی زندگی منٛز حیات ٲسۍ۔ تِمن پٮ۪ٹھ ہسا چھِ پننہِ گرٕ واجنہِ تہِ پیش یِوان کرنہٕ۔ نبی کریم صلی اللہ علیہ وسلم چھُ پننٮ۪ن گرٕ واجنٮ۪ن تتھ زندگی منٛز نزدیٖک تام تہِ گژھان۔ اللہ تعالیٰ بچٲوِن یِتھی کلام کرنہٕ نِش۔ مطلب، کینٛہہ لیوٚکھ یہِ تہِ۔ گوٚو، نبی علیہ الصلوۃ والسلام سٕنٛدِ وفات حوالہٕ چھِ زٕ نظریہ مُسلمانن منٛز لبنہٕ یِوان۔ اکھ نظریہ، تِمو گُزٲر دُنیٲوی زندگی، تِم چھِ گُزاران وٕنکیٚس برزخی زندگی۔ تمہِ زندگی ہٕنٛدِ کیفیتُک ادراک چھُنہٕ اَسہِ کینٛہہ۔ سۄ زندگی کِژھ چھِ، کِتھ پٲٹھۍ چھِ، کیٛاہ چھِ، اَسہِ چھُنہٕ کِہیٖنۍ تہِ معلوٗم۔ دوٚیِم نظریہ، نبی علیہ السلامو گُزٲر دُنیٲوی زندگی، تِم چھِ برزخی زندگی گُزاران۔ تِہنٛدِ دُنیٲوی تہٕ برزخی زندگی درمیان چھنہٕ کٕہٕنۍ فرق۔ یِتھ پٲٹھۍ تِم دُنیاہس منٛز حیات ٲسۍ، تِم چھِ برزخی زندگی منٛز تہِ تِتھے پٲٹھۍ حیات۔ یۄس تِہنٛدِ دُنیٲوی زندگی ہٕنٛز کیفیت ٲس، سۄے چھِ تِہنٛدِ برزخی زندگی ہٕنٛز تہِ کیفیت۔ اگر بہٕ یہِ سوال تۄہہِ وۄنۍ کرہو، یِمو دۄیو نظریہو منٛز کُس نظریہ چھُ صحیح؟ یِمو دۄیو نظریہو منٛز چھُ اَسہِ صحیح نظریہ گۄڈٕنیُک نظرِ یِوان۔ یعنی نبی علیہ السلامو گُزٲر دُنیٲوی زندگی، تِم چھِ برزخی زندگی گُزاران، تَمہِ کہِ کیفیتُک ادراک چھُنہٕ اَسہِ کینٛہہ۔ اَسہِ چھَنہٕ پتہ سۄ زندگی کِژھ چھِ، أسۍ چھِنہٕ زانان۔ یہِ موقف کیازِ چھُ زیادٕ صحیح اَسہِ نظرِ یِوان؟ تِکیازِ اَتھ چھِ پتھ کنۍ دلٲیِل، اَتھ چھِ دلیٖل پتھ کنۍ قرآن سۭتۍ، حدیث سۭتۍ تہٕ فہمِ صحابہ سۭتۍ، اقوالِ صحابہ سۭتۍ۔ اَتھ چھِ دلٲیِل پتھ کنۍ۔ تِم دلٲیِل کیٛاہ چھِ؟ نمبر 1، ییٚلہِ تُہۍ سورۃ الانبیاء پٔرِو، آیت نمبر 34، رۄب فرماوان، "وما جعلنا لبشر من قبلك الخلد أفإن مت فهم الخالدون۔" اے محمد صلی اللہ علیہ وسلم، تۄہہِ برونٛہہ تہِ چھنہٕ اسہِ کٲنٛسہِ ہمیشگی ہٕنٛز زندگی دِژمٕژ۔ رۄب چھُ نبی علیہ الصلوۃ والسلامن فرماوان، اے محمد صلی اللہ علیہ وسلم، یِم تۄہہِ برونٛہہ پیغمبر آیہِ، یِم تۄہہِ برونٛہہ نبی تہٕ رسول آیہِ، اسہِ دِژ نہٕ کٲنٛسہِ نبیَس تہٕ کٲنٛسہِ رسوٗلس ہمیشگی ہٕنٛز زندگی کینٛہہ۔ یِم پیغمبر آیہِ، یِم رسول نبی آیہِ علیہم السلام، تِم آیہِ، زندگی گُزٲرٕکھ دُنیاہس اندر 50 ؤری، 60 ؤری، 100 ؤری، 200 ؤری، پنُن زندگی گُزارنہٕ پتہٕ درٛاے تِم ییٚمہِ دُنیا اندر۔ اسہِ چھنہٕ ہمیشگی ہٕنٛز زندگی کٲنٛسے دِژمٕژ۔ یِتھے پٲٹھۍ سورۃ الزمر آیت نمبر 30۔ رۄب ونان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، "انک میت و انہم میتون۔" اے محمد صلی اللہ علیہ وسلم، تۄہہِ حض چھُ موتُک ذائقہٕ چیوٚن، یِمن لوٗکن تہِ چھُ موتُک ذائقہٕ چیوٚن۔ یعنی یِتھ پٲٹھۍ باقٕے لوٗکھ موتُک مزٕ ژٕہن، تِتھے پٲٹھۍ چھُ موتُک مزٕ تۄہہِ تہِ ژٕہُن۔ یِم زن صاحبِ تفسیر احسن البیان چھِ، تِم چھِ مذکورہ آیت کریمہ کِس تفسیرس اندر لیکھان، دپان، ییٚلہِ أسۍ یہِ آیت چھِن پران، "انک میت و انہم میتون"، دپان، یہِ آیت پٔرِتھ چھُ نبی علیہ الصلوۃ والسلام سٕنٛدِ وفاتُک اثبات گژھان۔ اتہِ چھُ ثٲبت گژھان کہِ محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ سپدِ موت واقع، یعنی تِمن پٮ۪ٹھ سپُد موت واقع، تِم درٛاے ییٚمہِ دُنیا منٛز۔ نبی کریم صلی اللہ علیہ وسلمس متعلق یہِ عقیدٕ تھاوُن، تِہنٛز برزخی زندگی چھِ تِتھے پٲٹھۍ یِتھ پٲٹھۍ دُنیٲوی زندگی ٲس، اتھ منٛز چھنہٕ کٕہٕنۍ فرق۔ یہِ عقیدٕ تھاوُن چھُ قرآن کٮ۪ن نصوٗصن خلاف۔ اسہِ پزِ عقیدٕ تھاوُن محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ سپُد تِتھے پٲٹھۍ موت طٲری، یِتھ پٲٹھۍ موت باقٕے انسانن پٮ۪ٹھ طٲری سپُد۔ نبی علیہ الصلوۃ والسلام تہِ آیہِ دفن کرنہٕ، رسول اللہ صلی اللہ علیہ وسلم تہِ آیہِ قبرِ منٛز ترٛاونہٕ، تِم تہِ آیہِ مبارک قبرِ اندر ترٛاونہٕ۔ وۄنۍ گوٚو، تِمن چھِ برزخی زندگی حٲصِل، تمہِ زندگی ہٕنٛدِ کیفیتُک علم چھُنہٕ نہ تۄہہِ تہٕ نہ چھُ مےٚ۔ اور یۄس تِہنٛز قبرِ مبارک ہٕنٛز زندگی چھِ، یۄس تِہنٛز برزخی زندگی چھِ، سۄ چھَنہٕ دُنیٲوی زندگی ہٕنٛدۍ پٲٹھۍ کینٛہہ۔ یِم گٔے زٕ دٔلیٖل۔ اکھ سورۃ الانبیاء، اسہِ نہ حظ چھَنہٕ تۄہہِ برٛونٛہہ تہِ کٲنٛسہِ رسوٗلس ہمیشگی ہٕنٛز زندگی دِژمٕژ کینٛہہ۔ امیُک مطلب گوٚو، تۄہہِ تہِ چھَنہٕ ہمیشگی ہٕنٛز زندگی کینٛہہ۔ دوٚیِم آیت، اے محمد صلی اللہ علیہ وسلم، تۄہہِ تہِ چھُ موتُک مزٕ ژُہُن، باقٕے لوٗکن تہِ چھُ موتُک مزٕ ژُہُن۔ ترٛیٚیِم آیت، یہِ چھِ مشہوٗر آیت، یۄس تۄہہِ سارنٕے تقریباً یاد آسہِ۔ امہِ آیتُک شانِ نزول، ییٚلہِ اُحد کِس میدانس منٛز یہِ افواہ آیہِ پھٲلاونہٕ، یہِ کتھ آیہِ مشہوٗر کرنہٕ، محمد رسول اللہ صلی اللہ علیہ وسلم گٔے شہیٖد۔ ییٚلہِ اُحدس منٛز یہِ کتھ آیہِ پھٲلاونہٕ، نبی علیہ السلام گٔے شہیٖد، حالانکہ حق اوس یہِ، نبی علیہ السلام ٲسۍ زخمی گٔمٕتۍ۔ کینٛہہ صحابہ، یِمن گوٚو دل مغموم، یِمن گوٚو غمگیٖن دل یہِ خبر بوٗزِتھ، یہِ افواہ بوٗزِتھ گوٚو یِمن دل مغموم۔ یِم چھِ پانہٕ ؤنۍ کتھ کران، أسۍ لوٹو پننٮ۪ن گرن وۄنۍ واپس۔ نبی علیہ السلام تہِ گٔے شہیٖد، وۄنۍ کیٛاہ چھُ اَسہِ فٲیدٕ، أسۍ لڑو یِمن کفارن سۭتۍ، یِمن مشرکیٖنن سۭتۍ؟ اللہ تعالیٰ ہن کوٚر یِمن صحابن تنبیہ۔ کیٛاہ فرمووُکھ رۄبن؟ وما محمد إلا رسول قد خلت من قبله الرسل أفإن مات أو قتل انقلبتم على أعقابكم ومن ينقلب على عقبيه فلن يضر الله شيئا۔ سورۃ آل عمران 144 نمبر آیت۔ رب فرماوان، محمد صلی اللہ علیہ وسلم چھُ رب سٕنٛدۍ رسول۔ مگر یِم چھِنہٕ نٔے رسول کینٛہہ۔ اللہ تعالیٰ ہن چھِ یِمن برٛونٛہہ تہِ رسول سوٗزمٕتۍ۔ اللہ تعالیٰ ہن چھِ یِمن برٛونٛہہ تہِ رسول سوٗزمٕتۍ۔ رب العالمینن چھِ یِمن برٛونٛہہ تہِ رسول سوٗزمٕتۍ۔ اگر محمد صلی اللہ علیہ وسلم فوت سپدن، اگر محمد صلی اللہ علیہ وسلمن پٮ۪ٹھ موت واقع سپدِ یا سپدن نبی علیہ الصلوۃ والسلام شہید، امیُک مطلب گوٚو، تُہۍ صحابی پھِرِو پوٚت کھۄرِ پننٮ۪ن گرن واپس، الٹے پاؤں آپ اپنے گھروں کی طرف بھاگ جاؤ گے۔ اللہ تعالیٰ ہن فرمووُکھ، یُس پوٚت کھورِ پنُن گرٕ واپس ژلہِ، یُس واپس پھیرِ میدانِ جہاد منٛز امہِ پتہٕ، سُہ کرِ نہٕ اللہ تعالیٰ ہس نۄقصان کینٛہہ، سُہ کرِ پننِس پانس نۄقصان۔ رۄبس چھُ شُکر گُزار بندٕ پسند، رۄب چھُ شُکر گُزار بندن اجر دِنہٕ وول۔ گوٚو، اتھ آیتس منٛز تہِ آو صحابن اشارٕ کرنہٕ، نبی علیہ الصلوۃ والسلامس پٮ۪ٹھ اگر موت واقع سپُد، معنی گوٚو، نبی علیہ الصلوۃ والسلامس پٮ۪ٹھ ہیٚکہِ موت واقع سپدِتھ۔ تمیُک مطلب گوٚو، تُہۍ ترٛٲیِو دیٖن۔ دیٖن چھُنہٕ ترٛاوُن کینٛہہ۔ یُس دیٖن ترٛاوِ، سُہ کرِ پانس نۄقصان، نبی علیہ الصلوۃ والسلامس تہٕ رۄبس کرِ نہٕ سُہ نۄقصان کینٛہہ۔ گوٚو، اتھ آیتس منٛز تہِ چھُ رسول کریم علیہ الصلوۃ والسلام سٕنٛدِ موتُک اشارٕ۔ یِتھے پٲٹھۍ چھِ أسۍ وٕچھان کینٛہہ الودٲعی آثار۔ ییٚلہِ أسۍ سیٖرت چھِ پران، کینٛہہ الودٲعی آثار نبی علیہ الصلوۃ والسلامس، نبی علیہ الصلوۃ والسلام سٕنٛدِ وفات حوالہٕ۔ یِمو آثارو تل تہِ چھُ معلوٗم سپدان کہِ نبی علیہ الصلوۃ والسلام ہسا ٲسۍ داعی اجلس لبیک ونن وٲلۍ۔ تِم الوداعی آثار کیٛاہ چھِ؟ سورۃ النصرُک نزول، اذا جاء نصر اللہ والفتح ورأیت الناس یدخلون فی دین اللہ افواجا فسبح بحمد ربک واستغفر انہ کان توابا۔ سورۃ النصرُک نزول۔ ابن عباس رضی اللہ عنہ چھُ فرماوان، ون سا سورۃ النصرس منٛز، سورۃ النصر پٔرِتھ کیٛاہ آوُے ژےٚ سمجھ؟ تِمو فرمو، مےٚ آو سمجھ کہِ ییٚمہِ دُنیا چھُ وۄنۍ تشریف نیُن جناب محمد رسول اللہ۔ اتھ منٛز چھِ نبی علیہ الصلوۃ والسلام سٕنٛدِ انتقالٕچ شیٚش۔ اتھ منٛز چھِ خبر رسول کریم علیہ الصلوۃ والسلام سٕنٛدِ وفاتٕچ۔ یِموٕے الوداعی آثارو اندر سُہ الوداعی گفتگو، یُس گفتگو 10 ہجری منٛز سپُد نبی علیہ الصلوۃ والسلامس تہٕ معاذ ابن جبل رضی اللہ عنہس درمیان۔ 10 ہجری ٲس۔ معاذ ابن جبل آو یمن کُن گورنر بنٲیِتھ روانہٕ کرنہٕ۔ معاذ رضی اللہ تعالیٰ عنہ چھُ سوارِ پٮ۪ٹھ سوار۔ سوارِ ہٕنٛدِ لاکمہِ چھُ تھپھ کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموہس، معاذ، از کری ژےٚ کینٛہہ وصیت محمد رسول اللہ صلی اللہ علیہ وسلم، کینٛہہ وصیت کری ژےٚ نبی علیہ السلام۔ یا معاذ، اے معاذ، انک عسیٰ الا تلقانی بعد عامی۔ اے معاذ، مےٚ چھُ باسان ییٚلہِ ژٕ واپس لوٹکھ، ژٕ کرکھ نہٕ ملاقات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے معاذ، مےٚ چھُ باسان، مےٚ چھُ گُمان، ژےٚ ما پیٚیی میانہِ قبرِ مبارکہٕ کِنۍ یُن، ژےٚ ما پیٚیی میانہِ قبرِ مبارکہٕ کِنۍ یُن۔ فبکیٰ معاذ۔ صحابن اوس نبی علیہ السلامس سۭتۍ محبت۔ معاذ رضی اللہ تعالیٰ عنہ چھُ نبی علیہ السلام یمنُک گورنر روانہٕ کرنہٕ وِزِ، یمنُک گورنر بناونہٕ وِزِ کینٛہہ وصیت کران۔ تتھ منٛز چھِ اکھ وصیت، معاذ، ییٚلہِ ژٕ واپس یِکھ، ممکن چھُ اسہِ گژھِ نہٕ ملاقات کینٛہہ، ژےٚ ما پیٚیی میانہِ مبارک قبرِ کِنۍ یُن۔ فبکیٰ معاذ، یہِ بوٗزِتھ ہیوٚت ودُن حضرت معاذ ابن جبل رضی اللہ عنہ۔ تِمو ترٛوو چشمو اوٚش۔ نبی علیہ الصلوۃ والسلام سُنٛد فراقُک غم ییٚمہِ ساتہٕ تِمو ہیوٚت، تِہنٛدِ جُدٲیی ہٕنٛدِس غمس منٛز ترٛوو تِمو اوٚش۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، اگر حض تۄہہِ باسان چھُو یُتھ ہیوٗ کانٛہہ معاملہٕ چھُ، بہٕ نہ حض گژھٕ ہا نہٕ تیٚلہِ یمن کینٛہہ۔ مےٚ نہ حض چھَنہٕ تیٚلہِ یہِ گورنری، یہِ سردٲری ضروٗرت کینٛہہ، بہٕ نہ حض گژھٕ ہا نہٕ یمن، مےٚ مہ سوٗزتو یمن۔ نبی علیہ السلام فرموو، یہِ چھُ حُکُم، ژےٚ چھُے یمن گژھُن۔ بہرحال، اتھ الوداعی یُس زن گفتگو سپُد نبی علیہ الصلوۃ والسلامس تہٕ معاذ ابن جبل رضی اللہ عنہس درمیان، اتھ منٛز تہِ چھُ نبی علیہ الصلوۃ والسلام پننہِ موتُک اشارٕ کران معاذ ابن جبل رضی اللہ عنہس۔ اورٕ ووٚن، ما پیٚیی ژےٚ میانہِ مبارک قبرِ کِنۍ یُن۔ یِتھے پٲٹھۍ چھِ أسۍ وٕچھان، پرٛٮ۪تھ ؤریہِ ٲسۍ نبی علیہ السلام 10 دۄہن ہُنٛد اعتکاف کران۔ پرٛٮ۪تھ ؤریہِ ٲسۍ 10 دۄہن ہُنٛد اعتکاف کران۔ رمضان کِس ٲخری عشرس اندر ٲسۍ اعتکافس بیٚہوان۔ مگر ییٚمہِ ؤریہِ نبی علیہ السلامو وفات لٔب، امہِ ؤریہِ بیٖٹھۍ 20 دۄہن نبی علیہ الصلوۃ والسلام اعتکافس۔ پرٛٮ۪تھ ؤریہِ ٲسۍ قرآنِ مجیدُک اکھ دورٕ کران ماہِ رمضانس اندر۔ جبرائیل علیہ السلام اوس پران، نبی علیہ السلام ٲسۍ بوزان۔ مگر امہِ ؤریہِ کٔرۍ نبی علیہ الصلوۃ والسلامو قرآنِ مقدسٕکۍ زٕ دورٕ۔ دۄیہِ مرتب کوٚر نبی علیہ الصلوۃ والسلامو قرآنِ مجیدُک دورٕ۔ اور یِتھے پٲٹھۍ خطبہ حجۃ الوداع، اتھ اندر کٔرۍ کینٛہہ نبی علیہ الصلوۃ والسلامو نصیحت۔ تِمو نصیحتو اندر اوس، لتأخذوا مناسککم۔ صحابو، حج ہیٚچھِو مےٚ نِش، حجٕکۍ مناسک ہیٚچھِو مےٚ نِش۔ کیٛاہ پتہ دُبارٕ یِیا مےٚ تۄہہِ سۭتۍ حج کرنُک موقعہٕ کِنہٕ؟ کیٛاہ خبر بہٕ ہٮ۪کا دُبارٕ تۄہہِ سۭتۍ حج کٔرِتھ کِنہٕ کِہیٖنۍ نہٕ؟ یعنی نبی علیہ الصلوۃ والسلام ٲسۍ صحابن وقتاً فوقتاً ژینہٕ وٕنۍ دِوان کہِ مےٚ چھُ شاید یہِ دُنیا وۄنۍ ترٛٲوِتھ، مےٚ چھُ یہِ دُنیا ترٛٲوِتھ گژھُن۔ یِتھے پٲٹھۍ فرمووُکھ حجۃ الوداع کِسٕے موقعس پٮ۪ٹھ، الا ایھا الناس، لوٗکو، فانما انا بشر یوشک ان یأتی رسول ربی فاجیب۔ اے لوٗکو، بہٕ چھُس اکھ بشر اکھ۔ بہٕ چھُس بشر، قریب چھُ کہِ رۄب سُنٛد قٲصد یی مےٚ نِش اور مےٚ پیٚیہِ رۄب سٕنٛدِس نادس پٮ۪ٹھ لبیک کرُن۔ رۄب سوزِ پننِس قٲصدس مےٚ نِش، مےٚ پیٚیہِ تٔمِس رۄب سٕنٛدِس نادس پٮ۪ٹھ، تٔمِس قٲصدٕ سٕنٛدِس آلوس پٮ۪ٹھ لبیک کرُن۔ نبی علیہ الصلوۃ والسلام ٲسۍ اشارٕ دِوان۔ پیغمبر چھُ دین کہِ تبلیغ باپتھ یِوان مبعوث کرنہٕ۔ ییٚلہِ دینٕچ تبلیغ چھِ مکمل گژھان، تَمہِ پتہٕ چھُ پیغمبر ییٚمہِ دُنیا نیران۔ حجۃ الوداع کِس موقعس پٮ۪ٹھ گٔے یہِ آیت نٲزِل، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام۔" دین گوٚو مکمل۔ رۄب فرماوان، مےٚ حض کوٚر چون دین مکمل یا رسول اللہ صلی اللہ علیہ وسلم، پنٕنۍ نعمت کٔرٕم تۄہہِ پٮ۪ٹھ پوٗرٕ، بیٚیہِ سپدیوس بہٕ رٲضۍ دین اسلام تُہُنٛد دین آسنس پٮ۪ٹھ۔ نبی علیہ الصلوۃ والسلام فرموو صحابن کُن، اے میانیو صحابو، یُس دین اللہ تعالیٰ ہن مےٚ کُن نٲزِل کوٚر، کیٛاہ مےٚ واتنووا سُہ دین تۄہہِ تام؟ صحابو دِژ ترٛیٚیہِ لٹہِ گوٲہی، اہن حض، تۄہہِ واتنووُ سُہ دین، امانت دٲری سان واتنووُ تۄہہِ سُہ دین اَسہِ تام۔ نبی علیہ الصلوۃ والسلام تُج پننہِ شہادتٕچ یہِ انگشتِ مبارک تھوٚد، اللہم اشہد، اللہم اشہد، اللہم اشہد۔ اے اللہ، ژٕ روٗزِ گواہ، مےٚ واتنوو چون دین۔ اے اللہ، ژٕ روٗزِ گواہ، مےٚ واتنوو چون دین۔ اے اللہ، ژٕ روٗزِ گواہ، مےٚ واتنوو چون دین۔ پتہٕ ییٚلہِ دین کہِ تکمیلٕچ یہِ آیت گٔے نٲزِل، "الیوم اکملت لکم دینکم"، صحابہ گٔے سٮ۪ٹھاہ زیادٕ خۄش کہِ سون دین کوٚر اللہ تعالیٰ ہن از مکمل۔ صحابو منٛز اوس اکھ بُزرگ صحابی، یہِ اوس ودان، یہِ اوس ودان۔ أمِس چھِ سٲری لۄکٕٹۍ صحابہ وٕچھان، "ہے، ژٕ کیٛازِ چھُکھ ودان؟" أمۍ دوٚپ یِمن پننٮ۪ن صغار صحابن، دوٚپنکھ، "یہِ مےٚ چھُ سمجھ یِوان، تۄہہِ چھُو نہٕ تہِ سمجھ یِوان کینٛہہ۔" أمِس آو پرٛژھنہٕ، "ژےٚ کیٛاہ آوُے سمجھ؟" دوٚپنکھ، "مےٚ آو سمجھ، وۄنۍ روزِ نہٕ اَسہِ درمیان زیادٕ کالس نبی علیہ السلام موجود کینٛہہ۔ قریب چھُ کہِ نبی علیہ الصلوۃ والسلامس اَسہِ درمیان گٔے جُدٲیی۔" یِم لۄکٕٹۍ صحابہ ؤتھۍ أمِس، دوٚپُس، "ژٕ کیٛاہ چھُکھ یہِ عجیٖب کتھا ونان؟ نبی علیہ السلام صحت مند، نہ چھُ یِمن کانٛہہ تکلیف، نہ چھُ یِمن کانٛہہ مسلہٕ، یِم کیٛازِ روزن نہٕ اَسہِ درمیان موجود؟ یہِ کیٛاہ کتھ چھُکھ ژٕ ونان؟" یہِ بُزرگ صحابی، ییٚمِس یہِ کتھ اتھ موقعس پٮ۪ٹھ سمجھ آیہِ، یہِ اوس حضرت ابو بکر صدیق رضی اللہ عنہ۔ تہٕ یِم چھِ کینٛہہ تِم آثار، یِمو تل فکرِ اوس تران کہِ نبی علیہ الصلوۃ والسلام چھُ داعی اجلس لبیک ونن وول۔ أتھۍ موقعس پٮ۪ٹھ فرمووُکھ پننٮ۪ن صحابن تہِ، عقبہ بن عامر کرن بیان، اسہِ فرمووُکھ، "انی فرطکم علی الحوض"، بہٕ آسو حوض کوثرس پٮ۪ٹھ پراران تۄہہِ۔ قیامت کہِ دۄہ آسو بہٕ حوض کوثرس پٮ۪ٹھ پراران، بہٕ کرہو تۄہہِ سۭتۍ ملاقات حوض کوثرس پٮ۪ٹھ۔ بہٕ کرہو تۄہہِ سۭتۍ ملاقات حوض کوثرس پٮ۪ٹھ۔ اوٚتام ٲسۍ نبی علیہ الصلوۃ والسلام حجۃ الوداعُک خطبہٕ دِنہٕ پتہٕ ییٚلہِ نبی علیہ السلام واپس سفر شروع کوٚر مدینہ کُن، نبی علیہ الصلوۃ والسلامس اوس صحت بالکل ٹھیٖک۔ 29 صفر 11 ہجری بروزِ ژٔنٛدٕروار نبی علیہ الصلوۃ والسلامس تکلیف شروع گژھان۔ اوٚتام آسان نبی علیہ السلام بالکل ٹھیٖک۔ ابو بکر صدیقن اوس سمجھمُت وتے۔ یہِ زن صحابن فرمووُن کہِ نبی علیہ السلام نسا روزِ وۄنۍ اسہِ درمیان واریاہس وقتس موجود کینٛہہ۔ 29 صفر 11 ہجری بروزِ ژٔنٛدٕروار محمد رسول اللہ صلی اللہ علیہ وسلم أکِس جنازس منٛز گژھان شریٖک۔ امہِ پتہٕ گژھان بقیع تہِ، مزارِ بقیع تہِ جنازس سۭتۍ۔ بقیعس اندرٕے چھُ نبی علیہ الصلوۃ والسلامن تکلیف گژھان شروع۔ سٮ۪ٹھاہ زیادٕ بُخار کھسان رسول کریم صلی اللہ علیہ وسلمس۔ بُخارٕچ حرارت چھِ ییٖژاہ زیادٕ آسان، یۄس سرِ مُبارکس پٮ۪ٹھ پٔٹ چھِ لٲگِتھ آسان، یۄس سرِ مُبارکس پٮ۪ٹھ پٔٹ چھِ نبی علیہ الصلوۃ والسلام گنٛڈان۔ دپان، یہِ حرارت ٲس امہِ کپڑ پیٖس کِنۍ تہِ گژھان اسہِ محسوٗس، ییٖژاہ حرارت ٲس اتھ بُخارس۔ یہِ اوس نبی علیہ الصلوۃ والسلام سٕنٛدِ مرض الموتُک آغاز۔ رسول اللہ صلی اللہ علیہ وسلم روٗدۍ أتھۍ حالتس منٛز 11 دۄہن، یعنی مرضس منٛز آو نہٕ کُنہِ قٕسمٕچ کانٛہہ فرق آیہِ نہٕ، اتھ منٛز آیہِ شدتٕے، فرق آیہِ نہٕ کِہیٖنۍ۔ مگر یِمن 11وٕنی دۄہن، یِمن 11 دۄہن سخت مرض روٗد رسول کریم صلی اللہ علیہ وسلمس۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ مسجد نبویس اندر گژھان تہٕ پننٮ۪ن صحابن ٲسۍ نماز پرناوان۔ اوے ٲسۍ صحابہ دپان کہِ اسہِ چھُ باسان نبی علیہ الصلوۃ والسلام گژھن جلد ٹھیٖک، یہِ بُخار گژھِ یِمن جلد دوٗر، بیٚیہِ گژھن نبی علیہ الصلوۃ والسلام تندرست یِتھ پٲٹھۍ یِم گۄڈٕ ٲسۍ۔ 11 دۄہن روٗز یِہے حالت۔ یِمن 11 دۄہن کیٛاہ اوس وۄنۍ نبی علیہ السلام کران؟ حضرت عائشہ صدیقہ کران بیان رضی اللہ۔ نبی علیہ الصلوۃ والسلام ٲسۍ معوذتین پران، قل اعوذ برب الفلق، قل اعوذ برب الناس۔ پتہٕ ٲسۍ پننٮ۪ن دستِ مبارکن پھۄکھلایان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ٲسۍ یوٚتام یِم دستِ مبارک پِلہِ ہن، توٚتام اوس پنٕنۍ اتھٕ پھٲلاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ پھۄکھ دِنُک طریٖقہٕ۔ تُہۍ ٲسۍزیو پران قل اعوذ برب الفلق، تُہۍ ٲسۍزیو پران قل اعوذ برب الناس۔ پتہٕ ٲسۍزیو پننٮ۪ن اتھن پھۄکھ لایان۔ پتہٕ یوٚتام یِم اتھٕ آسن پِلان، توٚتام ٲسۍزیو پننِس جسمس پھش دِوان۔ یہِ چھُ سنت رسول کریم علیہ السلام سُنٛد۔ یِمن 11 دۄہن ٲسۍ یی کران۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، بہٕ ٲسٕس پانہٕ وٕچھان، معوذتین ٲسۍ نبی علیہ الصلوۃ والسلام پران، پتہٕ ٲسۍ سٲرسٕے جسمِ مبارکس پنٕنۍ اتھٕ پھٲلاوان، سٲرسٕے جسمس ٲسۍ پنٕنۍ اتھٕ پھٲران نبی علیہ الصلوۃ والسلام۔ مگر 11 دۄہہِ بعد ییٚلہِ بٮ۪مارِ ہٕنٛز شدت زیادٕ بڑے، نبی علیہ الصلوۃ والسلامس گوٚو شدت سان مرض لاحق۔ امہِ پتہٕ پرِہن معوذتین تہٕ نبی علیہ الصلوۃ والسلام ٲسۍ نہٕ معوذتین تہِ پٔرِتھ ہٮ۪کانٕے۔ عائشہ رضی اللہ عنہا فرماوان، وۄنۍ ٲسٕس بہٕ پران معوذتین، پتہٕ ٲسٕس نبی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن مبارک اتھن پھۄکھ دِوان، تمہِ پتہٕ ٲسٕس نبی علیہ الصلوۃ والسلام برکت موٗجوٗب، برکت حٲصِل کرنہٕ موٗجوٗب نبی کریم صلی اللہ علیہ وسلم سٕنٛدۍ دستِ مبارک ٲسٕس بہٕ تِہنٛدِس جسمِ مبارکس پٮ۪ٹھ پھِرناوان، معوذتین ٲسٕس بہٕ پران۔ امہِ پتہٕ ییٚلہِ بٮ۪مارِ ہٕنٛز شدت مزید بڑے 11 دۄہہِ، گرٕ واجنہِ کرٮ۪کھ جمع۔ یِمن چھو پتہ کیٛاہ فرمووُکھ؟ فرمووُکھ، کیٛاہ تُہۍ چھا اجازت مےٚ دِوان؟ بہٕ رُکہٕ حضرت عائشہ سٕنٛدِس حجرس اندر۔ واقعہ چھُ یِتھ پٲٹھۍ، گرٕ واجنہِ انٮ۪کھ جمع کٔرِتھ، حالات ما ٲسۍ نبی علیہ الصلوۃ والسلامس ٹھیٖک۔ فرمووُکھ، از کس گرٕ واجنہِ ہٕنٛدِس گرس منٛز چھِ مےٚ وٲرۍ؟ از کوٚت چھُ مےٚ گژھُن؟ گرٕ واجنٮ۪ن گوٚو محسوٗس، از چھَنہٕ نبی علیہ الصلوۃ والسلامس سۄ ہٮ۪کتھ روٗزمٕژ کینٛہہ، یِم گژھن اَکہِ دۄہ أکِس گرٕ واجنہِ نِش، بیٚیہِ دۄہ بیٚیِس گرٕ واجنہِ نِش۔ تِمو کوٚر عرض، یوٚتن تۄہہِ از مرضی چھِ۔ فرمووُکھ، تیٚلہِ چھا تُہنٛز یِہے راے؟ نبی علیہ الصلوۃ والسلام ٹھہرِن عائشہ رضی اللہ عنہا سٕنٛدِس حجرس منٛزٕے۔ گرٕ واجنیو دوٚپ، أسۍ چھِ سٲری أتھۍ رایہِ سۭتۍ۔ اگر یہِ تُہنٛز خٲہِش چھِ، أسۍ تہِ چھِ أتھۍ سۭتۍ۔ رسول اللہ صلی اللہ علیہ وسلمو گُزٲرۍ ٲخری ایام حضرت عائشہ صدیقہ رضی اللہ عنہا سٕنٛدِس حجرہ مبارکس اندر۔ 4 دۄہ برونٛہہ، 11 دۄہن روٗد شدت سان مرض۔ بعض علماء چھِ فرماوان 14 یا 15، بعض دپان 13 یا 14 دۄہ روٗدۍ ٹوٹل بیمٲرۍ نبی علیہ السلامس۔ مرض الموت روٗد صرف 13 یا 14 دۄہن، 11 دۄہن روٗز شدت، ٲخری 3-4 دۄہ یِمن اندر تھوڑا افاقہ باسیو۔ 11 دۄہن روٗز شدت، مگر 11ؤنی دۄہن گٔے مسجد منٛز۔ یِم ٲخری 3 یا 4 دۄہ ٲسۍ، 4 دۄہ برونٛہہ چھُ فرماوان حضرت عائشہ صدیقہ رضی اللہ عنہا، نبی علیہ السلام فرمو صحابن، تَتہِ سا کینٛہہ تحریر أنِو، کاغذ تہٕ قلم أنِو، بہٕ لیکھٕ کینٛژھا، بہٕ کرہو وصیحت کینٛژھا، تَمہِ پتہٕ گٔژھِو نہٕ تُہۍ زٕہٕنۍ تہِ گمراہ۔ اتھ چھِ أسۍ ونان حدیث قرطاس۔ نبی علیہ السلامس ٲس نہٕ امہِ ساتہٕ حالت ٹھیٖک کِہیٖنۍ۔ نبی علیہ السلامو فرمو، کاغذ تہٕ قلم أنِو، بہٕ کرہو وصیت کینٛژھا لیکھنہٕ خٲطرٕ، تمہِ پتہٕ گٔژھِو نہٕ زٕہٕنۍ تہِ گمراہ۔ اتہِ گوٚو شور، اکھ جماعت چھِ دپان، کاغذ تہٕ قلم أنِو۔ فاروق اعظمن فرمووُکھ، مہ أنِو کاغذ تہٕ قلم۔ اللہ تعالیٰ سٕنٛز کتاب چھِ اسہِ نِش موٗجوٗد، وٕنکیٚس چھِنہٕ نبی علیہ الصلوۃ والسلامس تِم حالت۔ یہِ ووٚن شفقت کِس بُنیادس پٮ۪ٹھ، ہمدردی ہٕنٛدِس بُنیادس پٮ۪ٹھ فاروق اعظم رضی اللہ عنہ۔ لیکن بیٛاکھ طبقہٕ چھُ أتھۍ حدیث قرطاسس بُنیاد بناوان کہ نبی علیہ الصلوۃ والسلام ہسا ٲسۍ تمہِ ساتہٕ یژھان تحریر لیکھناوُن، اور تحریرس منٛز ٲسۍ تِم یہِ یژھان لیکھناوُن کہ امہِ مےٚ بعد ہسا گژھِ خلیفہٕ گژھُن نامزد حضرت علی رضی اللہ تعالیٰ۔ اتھ چھُ بہترین جواب یہِ، نبی علیہ الصلوۃ والسلام روٗدۍ امہِ پتہٕ تہِ 3 دۄہن زندٕ۔ اگر کانٛہہ اہم وصیت لیکھناونی آسہِ ہے، علی مرتضیٰ تِمن نامزد کرنُے آسہِ ہے، مزید ٲسۍ تمہِ پتہٕ نبی علیہ السلامن 3 دۄہ، تِم ہیٚکن تِمن 3 دۄہن منٛز یہِ اہم وصیت لیکھنٲوِتھ۔ چونکہ علماء چھِ فرماوان کہِ نبی علیہ الصلوۃ والسلامو فرمو، تحریر أنِو۔ اَتہِ گوٚو صحابن منٛز اختلاف۔ اکھ جماعت چھِ دپان، تحریر أنِو، کاغذ قلم أنِو۔ فاروق اعظم چھُ دپان، نبی علیہ السلام چھِ بٮ۪مار، یہِ گژھِ وٕنکٮ۪س یِمن تکلیف، مہ أنِو کاغذ تہٕ قلم۔ اَتہِ گوٚو شور، نبی علیہ السلامو فرمو یِمن سارنٕے، تُہۍ ؤتھِو تھوٚد تہٕ نیٖرِو ییٚتٮ۪ن۔ اَمہِ پتہٕ ؤتھۍ سٲری تھوٚد تہٕ اَمہِ پتہٕ درٛایہِ۔ اَمہِ پتہٕ ترٛےٚ دۄہ برونٛہہ، یہِ چھُ ژور دۄہ برونٛہہ واقعہ، ترٛےٚ دۄہ برونٛہہ فرمو نبی علیہ السلامو، کینٛہہ وصیحت کرہو بہٕ تۄہہِ۔ تِمن وصیحتن اندر کٔرٕکھ اکھ وصیحت یہِ کہِ یہوٗد و نصارہ کٔڑۍزِہوکھ جزیرت العرب منٛز نٮ۪بر۔ یہوٗد و نصارہن دِزیو نہٕ جزیرت العربس منٛز بیٚہنہٕ۔ دوٚیِم وصیحت کٔرہکھ کہِ یِتھ پٲٹھۍ بہٕ وفوٗد اوسَکھ نوازان، ییٚلہِ کانٛہہ ڈیلیگیشن ٲس دوٗرِ پٮ۪ٹھ یِوان، یِمن اوس نوازان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، میانہِ دُنیا منٛز نیرنہٕ پتہٕ ییٚلہِ ڈیلیگیشنز یِن، وفوٗد یِن، تِم ٲسۍزیوکھ نوازان تِتھے پٲٹھۍ، تِمن سۭتۍ ٲسۍزیو مہمان نوٲزی تِتھے پٲٹھۍ کران۔ ترٛیٚیِم وصیحت چھُ راوی کران بیان، دپان، مےٚ گوٚو مشرف، مگر مےٚ چھُ گُمان کہِ نبی علیہ السلامو فرمو، کتاب و سنت رٔٹۍزیو مضبوٗطی سان۔ یا فرمووُکھ اسامہ بن زید رضی اللہ عنہ سُنٛد، یُس مےٚ لشکر روان چھُ ہیوٚتمُت کرُن، یہِ حُکم کٔرۍزِہون نٲفذ۔ تہٕ یا فرموو نبی علیہ الصلوۃ والسلامو، نمازن ہُنٛد تھٲیزیو خیال، بیٚیہِ یِم غلام تہٕ لونڈی تُہنٛدِس اختیارس اندر چھِ، یِمن ہُنٛد تھٲیزیو خیال۔ دپان، یِموٕے ترٛیٚیو کتھو منٛز ؤنۍ ترٛیٚیِم وصیحت محمد رسول اللہ صلی اللہ علیہ وسلم۔ برٛٮ۪سوار تام، یعنی ییٚمہِ دُنیا منٛز نیرنہٕ برونٛہہ تقریباً ترٛےٚ یا ژور دۄہ، برٛٮ۪سوارِ تام نبی علیہ الصلوۃ والسلام سارے نماز پانہٕ پرناوان، سارے نماز، بلکہِ برٛٮ۪سوارِ دۄہ پرنووُکھ نمازِ مغرب تہِ پانے۔ اتھ منٛز پوٚرُکھ سورہ مرسلات، والمرسلات عرفا۔ یہِ پرنوو نبی علیہ السلامو مغرب چہِ نمازِ منٛز یہِ سورہ۔ یُتھُے وۄنۍ عشاء نماز پرنہِ ییٖہن، صحابہ چھِ پرٛاران۔ نبی علیہ الصلوۃ والسلامن کیٛاہ سا گٔے بٮ۪مارِ ہٕنٛز شدت سٮ۪ٹھاہ زیادٕ، بُخارٕچ شدت گٔے سٮ۪ٹھاہ زیادٕ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ حُجرس اندر، صحابہ چھِ نمازِ عشاءس پرٛاران۔ نبی علیہ الصلوۃ والسلامن ترٛایہِ چشمانِ مبارک یَلہٕ، پننٮ۪ن صحابن فرمووُکھ، "اصلی الناس؟" صحابو پٔرا نماز، مسلمانو پٔرا نماز؟ یِم ؤتھۍ، نہ حض، تِم چھِ تۄہہِ پرٛاران یا رسول اللہ صلی اللہ۔ حضرت عائشہ رضی اللہ عنہا کران بیان۔ نبی علیہ السلام فرموو، تِمو کیازِ پٔر نہٕ؟ تِم حض چھِ تۄہہِ پرٛاران، تِم کتہِ پرن تۄہہِ ورٲے؟ قلنا لا، هم ينتظرونك۔ تِم چھِ تُہنٛدِس انتظارس اندر۔ مسلمان چھُ تۄہے پرٛاران۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا کران بیان، نبی علیہ الصلوۃ والسلام فرموو، گژھ سا ٹبس منٛز أنِو آب۔ اسہِ کوٚر آب أکِس ٹبس اندر جمع، غسل فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ غسل کوٚرُکھ، ارادٕ کریاوُکھ، وۄنۍ گژھو مسجد منٛز، پرناوہوکھ مسلمان نماز۔ نبی علیہ السلامس آو غش، بے ہوش گوٚو رسول کریم صلی اللہ علیہ وسلم۔ کینٛہس کالس روٗدۍ بے ہوش، أسۍ چھِ پرٛاران وۄنۍ سنبھالن ہوش۔ کینٛہہ وقت گُزرنہٕ پتہٕ سنبھولُکھ ہوش، بیٚیہِ کوٚرُکھ یِہوٚے سوال، اصلی الناس؟ کیٛاہ مسلمانو پران نماز؟ اسہِ کوٚر عرض، نہ حض، تِم چھِ تۄہہِ پرٛاران۔ فرمووُکھ، آب أنِو ٹبس اندر۔ آب آو ٹبس منٛز اننہٕ۔ نبی علیہ الصلوۃ والسلامو کوٚر بیٚیہِ غسل۔ کھڑا ہیوٚتُکھ گژھُن، بیٚیہِ گٔے بے ہوش۔ أسۍ چھِ پرٛاران وۄنۍ سنبھالن ہوش۔ کینٛہہ وقت گُزریو، نبی علیہ الصلوۃ والسلامس گوٚو افاق، یِمو سنبھول ہوش۔ فرمووُکھ، مسلمانو پٔرا نماز؟ کۭژاہ فکر نمازِ ہٕنٛز، مسلمانو پٔرا نماز؟ اسہِ کوٚر عرض، تِم چھِ تُہنٛدِس انتظارس اندر۔ نبی علیہ السلام فرمووُکھ، مروا ابا بکر فلیصل بالناس۔ ابو بکر صدیقس دِیِو حکم رضی اللہ عنہ، تِم پرناوِن مسلمانن۔ حضرت عائشہ رضی اللہ عنہا کران بیان، مےٚ کوٚر عرض، انہ رجل رقیق، تِم حض چھِ نرم دل انسان، تِم حض ہیٚکن نہٕ تتھ جایہِ کھٔسِتھ یتھ جایہِ تُہنٛدۍ قدمِ مبارک ٲسۍ کھسان۔ تِم چھِ رقیق القلب، تِم چھِ نرم دل، تِم ہیٚکن نہٕ توٚتن کھٔسِتھ۔ نبی علیہ الصلوۃ والسلام فرمووُکھ، تۄہہِ چھُو حکم دِوان رسول کریم علیہ الصلوۃ والسلام، تُہۍ دِیِو ابو بکرس حکم کہِ سُہ پرناوِ مسلمانن نماز۔ یِتھ پٲٹھۍ کھٔتۍ ابو بکر صدیق رضی اللہ تعالیٰ عنہ مصلحس پٮ۪ٹھ تہٕ یِمو پرنٲے مسلمان نماز۔ ییٚلہِ مسلمان یِمو نماز پرنٲے، بیٚیہِ دۄہ نبی علیہ الصلوۃ والسلام حجرس اندر، ابو بکر صدیق رضی اللہ تعالیٰ عنہ مسلمانن نماز پرناوان۔ ابو بکر صدیق پرناوان مسلمانن نماز۔ أتھۍ اثناہس منٛز اوٚن مسجد نبویس منٛز تشریف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر صدیق چھُ ژینان کہِ پتہٕ کنۍ چھِ کھڑا نبی علیہ الصلوۃ والسلام۔ تِمو ہیوٚت پتھ کھسُن۔ رسول کریم علیہ السلامو کوٚرُکھ اشارٕ، أتۍ رُکِو۔ ابو بکر صدیقن پٔر نبی علیہ السلام سٕنٛدِس امامتس منٛز نماز، امتن پٔر ابو بکر صدیق سٕنٛدِس اقتداہس منٛز نماز۔ ابو بکر صدیق رُکٲیِتھ فرمووُکھ، أتی ٹھٔہرِو۔ یِتھ پٲٹھۍ گٔے یہِ نماز مکمل۔ امہِ پتہٕ رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ دُنیا منٛز نیرنہٕ برونٛہہ ٲخری دۄہ، حضرت انس رضی اللہ تعالیٰ عنہ کرن بیان، دپان، یُس نبی کریم صلی اللہ علیہ وسلمن ٲخری دۄہ اوس، امہِ دۄہ چھو پتہ کیٛاہ کوٚرُکھ؟ مسجد نبویس تُلُکھ، حجرِ مبارکس تُلُکھ پردٕ تھوٚد۔ دپان، أسۍ چھِ نمازِ اندر۔ ییٚلہِ پردٕ تھوٚد ووٚتھ، اسہِ پیٚیہِ روئے مبارکس کُن نظر، اسہِ وُچھ ساروی کھۄتہٕ حسین تہٕ جمیٖل یہِ روئے مبارک۔ أسۍ گٔے بے قرار، شاید انن مسجد نبویس منٛز تشریف جناب محمد رسول اللہ۔ مگر پردٕ ترٛووُکھ بیٚیہِ واپس، صرف دِژٕکھ اسہِ کُن نظر۔ نبی علیہ السلامو وُچھ، اُمت چھا امامس پتہٕ کنۍ جمع کِنہٕ اُمت چھا ابو بکر صدیق سٕنٛدِس امامتس پٮ۪ٹھ جمع کِنہٕ کِہیٖنۍ نہٕ۔ امہِ پتہٕ کوٚرُکھ ہلکہٕ تبسم، ہلکہٕ ہِلٲیِکھ یِم پنٕنۍ لبہِ مبارک۔ خۄش گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت انس فرماوان، یہِ ٲس سۄ ٲخری نظر، امہِ پتہٕ وُچھ نہٕ اسہِ رسول کریم علیہ السلام، یہِ ٲس ٲخری نظر۔ امہِ پتہٕ گٔے نہٕ اسہِ جسارت کینٛہہ حجرس منٛز اژنس تہٕ أسۍ وٕچھون رسول کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ أنِکھ لۄکٹہِ جگر فاطمہ بُلٲوِتھ۔ یہِ اوس ٲخری دۄہ نبی علیہ السلام۔ فاطمہ أنِکھ بُلٲوِتھ، یِمن سۭتۍ کٔرٕکھ سرگوشی، کنس منٛز ووٚنُکھ یِمن کینٛہہ تام۔ گۄڈٕنِچ کتھ ؤنِکھ یِمن تہٕ یِمو ہیوٚت سٮ۪ٹھاہ زیادٕ ودُن۔ امہِ پتہٕ فرمٲیَس بیٚیہِ، پنُن مبارک کن أنِو نزدیٖک۔ امہِ پتہٕ ووٚنہکھ بیٚیہِ کینٛہہ تام، یِم گٔے سٮ۪ٹھاہ زیادٕ خۄش۔ چوٗنٛکہِ نبی علیہ السلام سٕنٛدِ انتقال پتہٕ ییٚلہِ حضرت عائشہ رضی اللہ عنہا یہِ سوال کوٚر فاطمہ رضی اللہ عنہس کہِ نبی علیہ السلامو پننہِ وفات برونٛہہ یِم ژےٚ کتھ ونیٛایی، ژےٚ ہیٚژاوُتھ گۄڈٕ ودُن، پتہٕ اوسُتھ، سۄ کتھ کیٛاہ ٲس؟ فرمووُکھ، نبی علیہ السلامو ونیٛاو مےٚ تمہِ ساتہٕ کنس منٛز کہِ اے فاطمہ، رسول کریم علیہ السلامس، چٲنِس والد محترمس چھُ ییٚمہِ دُنیا منٛز نیرُن، چٲنِس ابا جانس چھُ دُنیا ترٛاوُن۔ مےٚ ہیٚژاو سٮ۪ٹھاہ زیادٕ ودُن۔ پتہٕ فرمووُم سۭتی، اے فاطمہ، میانہِ عیال منٛز آسکھ گۄڈٕنِچ ژٕ یۄس مےٚ سۭتۍ ملاقات کرِ۔ تہٕ بہٕ گٔیَس سٮ۪ٹھاہ زیادٕ۔ أسۍ چھِ وٕچھان کہِ فاطمہ رضی اللہ عنہا گُزرے نبی علیہ السلامن پتہٕ 6 ریٚتۍ بعد۔ نبی علیہ السلام سٕنٛدِ آلہٕ منٛز رسول اللہ صلی اللہ علیہ وسلمس پتہٕ گُزرے سۭتی حضرت فاطمہ رضی اللہ عنہا۔ تہٕ فاطمہ رضی اللہ عنہا سۭتۍ کٔرٕکھ یہِ سرگوشی۔ امہِ پتہٕ فرمووُکھ پننٮ۪ن صحابن ٲخری دۄہ، فرمووُکھ، اے صحابو، یِم غلام تۄہہِ نِش چھِ، یِم ماتحت تۄہہِ چھِو، یِمن غلامن سۭتۍ کٔرۍزیو احسان، یِم کٔرۍزیوکھ آزاد۔ پانس نِش یِم کینٛہہ غلام ٲسۍ، یِم تہِ کٔرۍ آزاد رسول کریم صلی اللہ علیہ وسلم۔ یِم کٔرۍ نبی علیہ الصلوۃ والسلامو آزاد۔ یِتھے پٲٹھۍ اتھ موقعس پٮ۪ٹھ فرمووُکھ، ایھا الناس الصلاۃ الصلاۃ، اے لوٗکو، نمازِ تھٲیزیو خیال، اے لوٗکو، نمازِ ہُنٛد تھٲیزیو خیال۔ بیٚیہِ کوٚرہکھ نصیحت پننٮ۪ن گرٕ واجنٮ۪ن ہٕنٛدِس بارس منٛز۔ اللہ تعالیٰ ہن چھو تۄہہِ یِم پننہِ زوجہ ماتحت دِژمٕژ، رۄبن چھو تۄہہِ یِم ماتحت دِژمٕژ۔ یِمن گرٕ واجنٮ۪ن سۭتۍ کٔرۍزیو نہٕ زیادتی، یِمن سۭتۍ کٔرۍزیو حسنِ سلوک۔ یہِ تہِ کٔر اتھ موقعس پٮ۪ٹھ رسول کریم صلی اللہ علیہ وسلم ہو نصیحت۔ ژادرِ مبارک ٲس رویس پٮ۪ٹھ تراوان، تُلان تھوٚد۔ ژادرِ مبارک ٲس رویس پٮ۪ٹھ تراوان، تُلان تھوٚد۔ أسۍ چھِنہ ونان، ہے، بے قرٲری ٲس، بے قرٲری ٲس اتھ موقعس پٮ۪ٹھ رسول کریم علیہ السلامس۔ ژادرِ مبارک تُلان، تراوان، روے مبارکس پٮ۪ٹھ تُلان تھوٚد۔ ژادرِ مبارک تُلان، روے مبارکس پٮ۪ٹھ تھاوان تہٕ تُلان تھوٚد۔ حضرت عائشہ رضی اللہ عنہا فرماوان، دپان، امہِ برونٛہہ اوس مےٚ باسان موتٕچ یہِ شدت، یہِ آسہِ بڑٕ خطرناک کینٛہہ معاملہٕ، مگر نبی علیہ الصلوۃ والسلام سٕنٛدِ موتٕچ شدت ییٚلہِ مےٚ وٕچھ، امہِ پتہٕ باسیو مےٚ کہِ موتٕچ شدت چھِ، یہِ چھُ اسہِ سارنٕے خٲطرٕ کُنی۔ ییٚلہِ رسول کریم علیہ السلامس پیٚیہِ یہِ شدت برداشت کرٕنۍ، ییٖژاہ بے قرٲری گٔے ییٚمہِ دُنیا نیرنہٕ برونٛہہ، تہٕ سٲنۍ چھَنہٕ من باب اولیٰ کانٛہہ کتھٕے۔ تہٕ امہِ پتہٕ فرمووُکھ، لعن اللہ الیہود والنصارى، اللہ تعالیٰ سٕنٛز لعنت ٲسِن یہود و نصاراہن پٮ۪ٹھ، اتخذوا قبور انبیائہم مسجدا، یِمو بنایہِ پننٮ۪ن پیغمبرن ہٕنٛز قبرٕ مساجد۔ یِمن پٮ۪ٹھ ٲسِن اللہ تعالیٰ سٕنٛز لعنت۔ تُہۍ نہ سا بنٲوزیو نہٕ میٲنۍ مبارک قبر مسجد، سۄ بنٲوزیو نہٕ مسجد، یعنی سجدٕ جاے بنٲوزیو نہٕ سۄ کینٛہہ۔ امہِ پتہٕ لوگ نبی علیہ السلام ورد کرُن، لا الہ الا اللہ ورد کوٚر رسول کریم صلی اللہ علیہ وسلم، اور لا الہ الا اللہ ورد کرنہٕ پتہٕ ووٚنُکھ، ان للموت سکرات، برحق چھِ موتٕچ یہِ سختی۔ برحق چھِ موتٕچ یہِ شدت۔ اللہ تعالیٰ دِیِن سکرات الموت نِش نجات اور آسٲنی کٔرِن اَسہِ تَتھ گٔڑی اللہ تعالیٰ عطا۔ نبی علیہ السلام فرمو، برحق چھِ موتٕچ یہِ سختی، برحق چھِ موتٕچ یہِ شدت۔ یہِ تہِ کوٚرُکھ اَتھ موقعس پٮ۪ٹھ بیان۔ مسواکٕچ کٔرٕکھ خٲہِش۔ حضرت عائشہ رضی اللہ عنہا فرماوان، مےٚ پِلنوو مسواک۔ نبی علیہ الصلوۃ والسلام اوس نہٕ اَمہِ ساتہٕ ییٖژاہ تہِ قوت جسمِ مبارکس منٛز باقٕے کہِ تِم کیٛاہ ہیٚکن مسواکس ژاپ دِتھ۔ مےٚ کوٚر عرض، بٕے دِمہٕ اَتھ ژٲپِتھ۔ مےٚ دیُت نبی علیہ الصلوۃ والسلامس یہِ مسواک پانے نرم کٔرِتھ، پانے دیُتُم ژٲپِتھ۔ مےٚ پِلنوو رسول کریم علیہ السلامس کُن یہِ مسواک، تِمو ترٛوو پننِس دہانِ مبارکس اندر۔ عائشہ رضی اللہ عنہا فرماوان، یِہوٚے اوس سُہ موقعہٕ ییٚمہِ ساتہٕ میون لعاب تہٕ نبی علیہ الصلوۃ والسلام سُنٛد لعاب رلوو اللہ تعالیٰ۔ مسواک اوس دستِ مبارکس کیٛاہ۔ حضرت عائشہ رضی اللہ عنہا فرماوان، دپان، یہِ اتھٕ جُکیو آہستہ آہستہ بۄن کُن۔ یہِ اتھٕ جُکیو، یہِ دستِ مبارک جُکیو آہستہ آہستہ بۄن کُن تہٕ یہِ مسواک پیوٚو دستِ مبارکہٕ منٛز پتھر۔ رسول کریم علیہ السلام سٕنٛدِ دستِ مبارکہٕ منٛز پیوٚو یہِ مسواک پتھر۔ امہِ پتہٕ گٔے بے ہوش رسول کریم علیہ السلام۔ بے ہوش گٔے رسول کریم علیہ الصلوۃ والسلام۔ اور امہِ پتہٕ سنبھولُکھ کینٛہہ وقتہٕ پتے ہوش۔ کیٛاہ لوگُکھ ونُن؟ اللہم فی الرفیق الاعلی، اللہم فی الرفیق الاعلی۔ حضرت عائشہ فرمان، مےٚ پیوٚو یاد، رسول کریم علیہ السلامو اوس أکِس موقعس پٮ۪ٹھ حدیث کوٚرمُت بیان کہِ ییٚلہِ پیغمبرس ٲخری وقت چھُ آسان، تٔمِس چھُ اللہ تعالیٰ جنتس منٛز پنُن ٹھِکانہٕ ہاوان کہِ تُہُنٛد ٹھِکانہٕ کیٛاہ چھُ جنتس منٛز۔ تَمہِ پتہٕ چھُ رۄب أمِس پیغمبرس اختیار دِوان، تُہۍ چھِوا دُنیٲوی زندگی یژھان کِنہٕ رۄب سٕنٛز رفاقت؟ اَمہِ ساتہٕ ییٚلہِ نبی علیہ السلامو یِم الفاظ پٔرۍ، اللہم فی الرفیق الاعلی، دپان، مےٚ آو سمجھ، نبی علیہ السلامو کٔر نہٕ وۄنۍ دُنیٲوی زندگی پسند، تِمو کٔر رۄب سٕنٛز رفاقت پسند۔ مےٚ آو سمجھ کہِ یہِ چھِ ٲخری گھڑی رسول کریم صلی اللہ علیہ وسلم سٕنٛز۔ یی ونان ونان، اللہم فی الرفیق الاعلی، روحِ مبارک گوٚو قبض محمد رسول اللہ صلی اللہ علیہ وسلم۔ انا للہ و انا الیہ راجعون۔ ییٚمہِ ساتہٕ وۄنۍ روحِ مبارک رسول کریم صلی اللہ علیہ وسلم سُنٛد قبض گوٚو، روحِ مبارک قبض گژھنہٕ برٛونٛہہ یہِ ٲخری دعا یُس زن صحیح البخاریس منٛز چھُ مذکوٗر، نبی علیہ السلام پران، اللہم اغفر لی وارحمنی والحقنی بالرفیق۔ اے اللہ، مغفرت کر محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز چھِ أسۍ دپان، اسہِ کیٛاہ چھِ مغفرتٕچ ضروٗرت؟ پیغمبر صٲب چھُ ٲخری موقعس پٮ۪ٹھ رۄبس منٛگان، اے اللہ، مغفرت کر رسول کریم علیہ السلامس، وارحمنی، اے اللہ، مےٚ پٮ۪ٹھ کر بے رحم، اے رۄبہ، مےٚ پٮ۪ٹھ کر رحم، والحقنی بالرفیق، بیٚیہِ رلاو مےٚ پننٮ۪ن رفیٖقن سۭتۍ، بیٚیہِ رلاو مےٚ پننٮ۪ن رفیٖقن سۭتۍ۔ یہِ دعا کوٚر نبی علیہ السلامو۔ حضرت عائشہ رضی اللہ عنہا فرماوان، امہِ پتہٕ درٛاے ییٚمہِ دُنیا محمد رسول اللہ۔ ییٚمہِ ساتہٕ نبی علیہ السلام درٛاے، فرطِ غمس اندر ژٔل، فرطِ غمس منٛز ژٔج کرٛٮ۪کھ نیٖرِتھ حضرت فاطمہ رضی اللہ عنہا۔ فرطِ غمس منٛز لٔگۍ تِم وننہِ، یا ابتاہ اجاب ربا دعاہ، ہاے میانہِ ابا جان، ییٚمۍ رۄبہٕ سٕنٛدِس آلوس پٮ۪ٹھ لبیک کوٚر۔ میون ابا جان، ییٚمۍ رۄبہٕ سٕنٛدِس آلوس پٮ۪ٹھ لبیک کوٚر، یا ابتاہ من جنت الفردوس، ہاے میون ابا جان، ییٚمۍ سُنٛد ٹھِکان رۄبن جنت الفردوس چھُ تھوٚمُت، ییٚمۍ سُنٛد ٹھِکان اللہ تعالیٰ ہن جنت الفردوس چھُ تھوٚمُت۔ مأواه یا ابتاہ الی جبریل ننعا۔ جبریل علیہ الصلوۃ والسلامس دِموا أسۍ تُہنٛدِ موتہٕ شیٚش یا رسول اللہ؟ اے میانہِ ابا جان، کیٛاہ جبرائیل علیہ الصلوۃ والسلامس تہِ دِموا أسۍ تُہنٛدِ موتٕچ خبر؟ امہِ پتہٕ چھُ رِوایتن منٛز رسول کریم علیہ السلامس پٮ۪ٹھ آیہِ اکھ یمنی ژادر تراونہٕ، اکھ مبارک ژادر، یمنی ژادرِ مبارک پٮ۪ٹھ، یمنی ژادرِ مبارک آیہِ رسول کریم علیہ السلام سٕنٛز رویہِ مبارکس پٮ۪ٹھ تھاونہٕ۔ ابو بکر صدیق اوس نہٕ امہِ ساتہٕ پننِس گرس منٛز موجود کینٛہہ، یِم ٲسۍ گرِ نٮ۪بر۔ یِم آیہِ گُرِس پٮ۪ٹھ، ییٚمہِ ساتہٕ یِمو بوٗز، گُر تھووُکھ نٮ۪بر کنہِ، اندر ژایہِ، اتہِ وٕچھِکھ صحابہ سٲری بے تاب گٔمٕتۍ، یِتھ پٲٹھۍ زن حضرت انس چھُ فرماوان۔ ییٚلہِ نبی علیہ السلام مدینہ ہجرت کٔرِتھ آیہِ، مدینس منٛز ٲس تاریٖکی، اتہِ اوس انہِ گوٚٹ۔ نبی علیہ الصلوۃ والسلام سٕنٛدِ تشریف آوری سۭتۍ گوٚو یہِ انہِ گوٚٹ دوٗر، نوٗر پھٔہلیو، گاش پھٔہلیو مدینس۔ مگر ییٚمہِ دۄہ نبی علیہ السلام ییٚمہِ دُنیا درٛایہِ، انہِ گوٚٹ گوٚو سٲرسٕے مدینس۔ ابو بکر صدیق آیہِ، صحابہ چھِ سٲری، صحابہ چھِ سٲری چشمو اوٚش تراوان، دل چھُکھ مغموم۔ فاروق اعظمن چھِ تلوار کٔڑمٕژ نٮ۪بر، یُس ونہِ نبی علیہ السلام درٛاو دُنیا منٛز، نرِ تہِ ژٹس، زنٛگہٕ تہِ ژٹس۔ ابو بکر صدیق ژاو اندر، یہِ ژادرِ مبارک تُجن روٚے مبارک پٮ۪ٹھ تھوٚد، جبیٖنِ مبارکس پٮ۪ٹھ دیُتُن بوسہٕ، بأبی أنت وأمی، تۄہہِ لوٚگوا میون مول موج قربان یا رسول اللہ صلی اللہ علیہ وسلم۔ واللہ لا یجمع اللہ علیک موتتین۔ اللہ تعالیٰ کرِ نہٕ تۄہہِ پٮ۪ٹھ دۄن موتن جمع کینٛہہ۔ معنہ گوٚو، تۄہہِ آوٕ موت، امہِ پتہٕ یی نہٕ بیٚیہِ وۄنۍ موت۔ اللہ تعالیٰ کرِ نہٕ دۄن موتن تۄہہِ پٮ۪ٹھ جمع۔ تۄہہِ آو موت، تُہۍ درٛایوٕ ییٚمہِ دُنیا منٛز، تۄہہِ کوٚروٕ رۄب سٕنٛدِس آلوس پٮ۪ٹھ لبیک۔ امہِ پتہٕ درٛاے ابو بکر صدیق رضی اللہ عنہ یہِ ونان ونان، میون مول موج اوسا تۄہہِ، ٲسِن تۄہہِ پٮ۪ٹھ قربان۔ زندگی منٛز تہِ ٲسوٕ پاک، دُنیا منٛز نیرنہٕ پتہٕ تہِ چھُو پاک۔ امہِ پتہٕ فرمووُکھ فاروق اعظمس، بیٚہہ پتھر، تہٕ پتہٕ پوٚرُکھ ہۄہے آیت، وما محمد الا رسول قد خلت من قبله الرسل افإن مات او قتل انقلبتم على اعقابكم۔ دپان سارنٕے ہٕنٛدٮ۪ن زٮ۪ون پٮ۪ٹھ چھُ ورد یِہوٚے آیت۔ فاروق اعظم دپان، مےٚ آسہٕ نہٕ زٔمیٖنس پٮ۪ٹھ پننہِ یِم زنٛگہٕ ٹھہران، تلوار پیٚیہِ اتھٕ منٛز پتھر تہٕ زٔمیٖنس پٮ۪ٹھ آسہٕ نہٕ زنٛگہٕ ٹھہران کینٛہہ۔ امہِ پتہٕ درٛاے یِم دُنیا، رسول کریم علیہ السلام، تِم آیہِ قبرِ مبارکس منٛز دفن کرنہٕ۔ دفن کرنہٕ پتہٕ، تدفین مبارک پتہٕ ییٚلہِ صحابہ واپس آیہِ، حضرت عائشہ چھِ یِمن پرژھان، اے صحابو، یا انس، اے انس رضی اللہ عنہ، مےٚ ؤنۍ تو، تُہنٛدۍ دِلن کِتھ پٲٹھۍ کوٚر پسند جسمِ مبارکس پٮ۪ٹھ میٚژ ترٛاوٕنۍ؟ تۄہہِ کِتھ پٲٹھۍ آو وار؟ تۄہہِ ترٛووُ جسمِ مبارکس پٮ۪ٹھ میٚژ، تۄہہِ کوٚروُ میٚژِ منٛز دفن جناب محمد رسول اللہ۔ امہِ پتہٕ گُزرے وۄنۍ کینٛہہ دۄہ، رٮ۪تھ گُزریوا، کیٛاہ گُزریوا، نبی علیہ السلامس اوس معموٗل، ٲخری کتھ۔ تِم ٲسۍ اکثر دُپہرن گژھان اُمہِ ایمن سُنٛد گرٕ۔ ییٚلہِ وۄنۍ رٮ۪تھ کھنٛڈ گُزریو رسول کریٖمس ییٚمہِ دُنیا درٛٲمتِس، اکہِ دۄہ ووٚتھ ابو بکر صدیق رضی اللہ عنہ، فاروق اعظم رضی اللہ، فرموس، اے فاروق، ولہٕ از گژھو اُمہِ ایمن سُنٛد گرٕ۔ تِمو کوٚر عرض، کیٛازِ؟ فرموس، أمۍ سُنٛد گرٕ اوس گژھان منٛزٕ منٛزٕ محمد رسول صلی اللہ علیہ وسلم۔ ابو بکر درٛاو، فاروق اعظم درٛاو، وٲتۍ اُمہِ ایمن سُنٛد گرٕ۔ ییٚلہِ اُمہِ ایمن سُنٛد گرٕ وٲتۍ، اُمہِ ایمنن ییٚلہِ وٕچھ رسول کریم علیہ الصلوۃ والسلام سٕنٛز زٕ ساتھی، اکثر اوس رسول اللہ صلی اللہ علیہ وسلم یِمن دۄن سۭتۍ آسان۔ اُمہِ ایمنن وٕچھ ابو بکر، عمر، اُمہِ ایمنس گوٚو نہٕ چشمن پٮ۪ٹھ قابوٗ کینٛہہ، یِمن ژٔج اوٚش ددراے نیٖرِتھ۔ یورٕ ووٚتھ ابو بکر صدیق، فرمانس، اے اُمہِ ایمن، رسول کریم علیہ السلامس چھُ تتہِ بہتر سامان اللہ تعالیٰ ہن تھوٚمُت۔ اللہ تعالیٰ ہن چھُ نبی علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ بہتریٖن سامان تھوٚمُت تتہِ۔ اُمہِ ایمنن دوٚپُس، اے ابو بکر، بہٕ چھَس نہٕ اتھ پٮ۪ٹھ ودان، مےٚ چھِ پتہ نبی علیہ السلام سٕنٛدِ خٲطرٕ چھُ بہتر سامان تتہِ رۄبن تھوٚمُت۔ فرموس، تیٚلہِ کیٛازِ چھکھ ودان؟ دوٚپُس، بہٕ چھَس امہِ موٗجوٗب ودان، وحی ہُنٛد دروازٕ گوٚو بنٛد۔ جبرائیل علیہ السلام وسہِ نہٕ وۄنۍ روئے زٔمیٖنس پٮ۪ٹھ۔ یُتُے یہِ وَنُن، ابو بکر تہِ لوٚگ وَدنہِ، فاروق اعظم تہِ لوٚگ وَدنہِ۔ رسول کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ ٲسِن درود تہٕ سلام اور مبارک تِہنٛدِ قبرِ پٮ۪ٹھ ٲسِن رحمت اللہ تعالیٰ سٕنٛز۔ وآخر دعوانا ان الحمد للہ رب العالمین۔